العالمین میون نبی، رحمت للعالمین میون نبی، رحمت للعالمین میون نبی، تاجدار مرسلین میون نبی، تاجدار مرسلین میون نبی، رحمت للعالمین۔ جزاک اللہ خیر۔ رحمت للعالمین سون نبی، دۄن جہانن منٛز تٔمِس ثٲنی نہٕ کانٛہہ، دۄن جہانن منٛز تٔمِس ثٲنی نہٕ کانٛہہ، پیشوا سلطان دین سون نبی، پیشوا سلطان دین سون نبی۔ مرحبا رحمت لل سون نبی، کٔرِو محبت اظہار، سون نبی رحمت لل سون۔ یہِ چھُنا ییٚتہِ اُمتس فخر، اسہِ میلیو رحمت لل۔ تیٚلہِ کٔرِو سون نبی ؤنِتھ پننہِ محبتُک بھرپوٗر اظہار۔ یہِ چھُنا اسے فخر، رحمت للعالمین سون نبی، تاجدار مرسلین سون، نرم گفتار، عقل مند دانای کل، نرم گفتار، عقل مند دانای کل، شرف در شرف المکین سون نبی، شرف در شرف المکین سون، واہ واہ رحمت للعالمین سون نبی، رحمت لل سون، آہ تاجدار مرسلین سون نبی، تاجدار مرسلین سون نبی، رحمت للعالمین سون نبی۔ سارنٕے ہُنٛد چھُنا رحمت لل زوٗن تہٕ آفتاب تارک کیٛاہ کتھا، زوٗن تہٕ آفتاب تارک کیٛاہ کتھا، حسن والٮ۪ن منٛز حسیٖن سون، آے ہاے، حسن والٮ۪ن منٛز حسیٖن سون، حسن والٮ۪ن منٛز حسیٖن سون۔ بٔرِوس لول رحمت لل سون نبی، تاجدار مرسلین سون۔ آہا، وۄنۍ گوٚو سیرتُک نقطہٕ ییٚتہِ، سیرت حضوٗرن ہٕنٛز، پیغام سانہِ خٲطرٕ۔ ضمانتس، ضمانتس خیانت ما کران۔ اعلان نبوت برونٛٹھ تہِ ٲسۍ دُشمن ونان حضوٗرس، یہِ چھُ امیٖن، یہِ چھُ صادق، یہِ چھُنہٕ خیانت کران۔ آہا۔ ضمانتس ما خیانت کران، چھُے امیٖنن ہُنٛد امیٖن سون نبی، چھُے امیٖنن ہُنٛد امیٖن سون نبی، رحمت لل تاجدار مرسلین۔ دۄن جہانن، دُنیاہس دیٖنس اندر۔ دۄن جہانن، دُنیاہس دیٖنس اندر۔ دۄن جہانن، دُنیاہس دیٖنس۔ اپٲرۍ چھُ اَسہِ ییٚتہِ مستقل آسان یہِ ہر جمعہ برونٛہہ کنہِ یہِ لولہٕ وول لۄکٹُے عزیٖز اَسہِ تہٕ دَپان، یہِ اکھ بند دۄہرٲیِو بیٚیہِ۔ بہرحال، یہِ چھُ لولٕے محبتٕے۔ اللہ تعالیٰ ہُررٲیِن یَتھ لولَس منٛز محبت۔ یُس اَسہِ اَمہِ برونٛٹھ مےٚ برونٛٹھ دَپان، گۄڈٕ بٔرِتھ، گۄڈٕ بٔرِتھ راہِ رسوٗلس راتھ دۄہ، گۄڈٕ بٔرِتھ راہِ رسوٗلس۔ چھُے مُدعاے عاشقیٖن سونُے۔ سون مُدعا، سون مطلوب، سون مقصوٗد محمد اور یُس امہِ دربار قبوٗل، سُے چھُ دربارِ خۄدایس منٛز قبوٗل۔ چھُے مُدعاے عاشقیٖن سونُے نبی، رحمت للعالمین سونُے۔ واہ واہ، فخر سان ؤنِو، سونُے نبی، ہاں؟ رحمت للعالمین سونُے نبی، تاجدار مرسلین۔ دۄن جہانن، دُنیاہس دیٖنس اندر، دۄن جہانن، دُنیاہس دیٖنس۔ یقیٖن والیو سایبانَے اُمتی ین سونُے نبی، سایبانَے اُمتی ین سونُے نبی، رحمت للعالمین سونُے نبی، رحمت للعالمین سونُے۔ اللہ تعالیٰ کٔرِن تمام بیمارن شفا۔ یہِ چھُ اَسہِ پنُن عزیٖز افضل صٲب ییٚتہِ روزان لٲسبل سایڈس، أمِس ٲس خاندارِنۍ لا علاج بیمار گٔمٕژ، چھی سایڈس کینسر پیشنٹ، مگر ییٚمے دربار گوس دعا دپان، تٔمِس حظ کوٚر خۄدایَن شفا۔ میانہِ رۄبا، سارنٕے بیمار کر۔ خدایا، یتھ دربارس چھِ لولہٕ وٲلۍ دوٗر دراز علاقو یِوان، آش ہٮ۪تھ، اُمید ہٮ۪تھ۔ ییٚتہِ چھُ جلوٕ گر مویہِ مبارک محمد عربی۔ تَمہِ کُے کر پاس خدایا سارنٕے بیمارن۔ رحمت للعالمین میونُے نبی، رحمت للعالمین سونُے، تاجدار مرسلین سونُے نبی، تاجدار مرسلین سونُے۔ آ دل چنٕے چشمن اندر دلدار سٕے، دل چنٕے أچھ چشمن اندر دلدار سٕے، دل چنٕے چشمن اندر یتھ جماعت سٕے۔ چھُے بٔسِتھ عین الیقین سونُے نبی، آہا چھُے بٔسِتھ عین الیقین۔ عین الیقین، اکھ گوٚو علم الیقین، بیٛاکھ گوٚو عین الیقین۔ اَسہِ وُچھ نہٕ خۄدا۔ نبی پاکن دوٚپ، چھُ تہٕ اَسہِ مون۔ اَسہِ ووٚن نہٕ جبریٖل امیٖن وُچھ نہٕ۔ نبیَن دوٚپ، چھُ جبریٖل اَسہِ مون۔ اَسہِ وُچھ نہٕ قیامت، اَسہِ وُچھ نہٕ جنت جہنم۔ حضوٗرو دوٚپ، چھُ تہٕ اَسہِ مون۔ اَسہِ نِش چھُ علم الیقین، حضوٗرس نِش چھُ عین الیقین۔ تِمو وُچھ پننیو چشمو۔ ہاں؟ بن دیکھے ہم نے خدا مان لیا ہے۔ بن دیکھے ہم نے خدا، مگر اک دیکھنے والے کا کہا مان لیا ہے۔ اک دیکھنے والے، یعنی مصطفیٰ دیکھنے والے ہیں، ان کا کہا ہم نے مان لیا ہے۔ تو فاضل بریلوی نے کیا فرمایا؟ انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، للہ الحمد میں دنیا سے مسلمان گیا۔ مسلمان چھُ گژھان سُے یُس مانہِ تہٕ زانہِ جناب محمد۔ کیازِ توحیدٕچ بُنیاد چھِ قولِ مصطفیٰ، قرآنٕچ بُنیاد چھِ قولِ مصطفیٰ، علمِ غیبٕچ بُنیاد چھِ سٲرٕے قولِ مصطفیٰ۔ آز چھِ لوٗکھ علمِ غیبس پٮ۪ٹھ لڑایہِ ژُوان۔ بہٕ چھُسکھ دپان، غٲبہٕ بغٲر چھُ کیٛاہ؟ الذین یؤمنون بالغیب۔ رۄب دپان، یِم غٲبسٕے پس کرِ۔ خدا تہِ غیب۔ قرآن نٲزِل گژھُن، یہِ تہِ غیبٕے اکھ۔ کتہِ پتہ کٔمۍ اوٚن، کٔمۍ دیُت، کٔمۍ ووٚن؟ ہاں، جنت جہنم، یہِ تہِ غٲبٕے۔ قیامت، ؤنِو حض سٲری۔ قیامت، قبرِ ہُنٛد سزا و جزا۔ مگر غٲبس مون اَسہِ، مگر کیازِ مون؟ یہِ سورُے ووٚن محمد رسول اللہ۔ آہا، بیٚیہِ بوٗزِو وارٕ، ہاں؟ دِل چن چشمن اندر یتھ جماعتس چھُے بٔسِتھ عین الیقین سونُے نبی، چھُے بٔسِتھ عین الیقین سونُے نبی، رحمت للعالمین سونُے نبی، رحمت للعالمین سونُے، تاجدار مرسلین سونُے نبی، تاجدار مرسلین۔ مولا عشق رسول دولت کرے عطا۔ حقیقی عاشق مصطفیٰ بنا، حقیقی محبان مصطفیٰ بنا، حقیقی دیوان مصطفیٰ بنا، حقیقی وفادار مصطفیٰ بنا۔ حضورن ہٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ، سُنتن پٮ۪ٹھ زندگی گُزارنُک دِس توفیق۔ شریعت رسول کٮ۪ن دایرن اندر دِس روزنُک توفیق۔ یا اللہ، پاک مصطفیٰ سٕنٛز پاک سیرت مطابق گژھِ اَسہِ زندگی گُزارٕنۍ۔ یا اللہ، سانٮ۪ن جوانن کر حب مصطفیٰ عطا۔ یا اللہ، دُنیہکیو فیشنو نِش بچاوُکھ، یِمن کر نبی سٕنٛدۍ سُنتن ہُنٛد محبت عطا۔ دُنیہکیو بے راہ رویزو کامیو نِش رچھُکھ، کرُکھ دوٗر تِمو نِش، نزدیٖک کرُکھ پننِس ٹٲٹھِس نبیَس، نزدیٖک کرُکھ سیرت رسولس، نزدیٖک کرُکھ طریٖقے مصطفیٰ۔ مولا، اَسہِ کر پنُن محبت، پنُن معرفت، پنُن خوف عطا۔ پننِس ٹٲٹھِس محبوب سُنٛد معرفت، تٔمۍ سُنٛد محبت کر اَسہِ عطا۔ یا اللہ، دُنیا و آخرتس منٛز کر اَسہِ وساطت نبی عطا، شفاعت نبی عطا۔ مولا، اتھٕ دٲرِتھ چھِ سائلین، امیدوار۔ اے کریما، یس یہِ عرضی چھے، از مہٕ کرُن ییٚتہِ کانٛہہ خٲلی۔ ماہ رمضان المبارکُک دوٚیِم عشرٕ چھُ چلان، مغفرتُک عشرٕ۔ مولا، از کر سارنٕے ہٕنٛدٮ۪ن گۄنہن مغفرت۔ یا اللہ، أسۍ چھِ رد، أسۍ چھِ بد، اتھ چھُنہٕ کانٛہہ شک، مگر چانہِ بارگاہہِ منٛز چھُ گۄناہ گار اتھٕ پھہلٲیِتھ۔ چٲنِس محبوب سٕنٛدِس رویہِ رسول کِس، مویہِ رسول کِس جلوٕ گری منٛز، مویہِ رسول کِس سایس تلہٕ کنٮ۪تھ، امہِ کِس فیضانس منٛز چھِ أسۍ امے وسیلہٕ منٛگان، رۄبا، سٲنۍ سٲری گۄناہ کر معاف۔ مولا، سانٮ۪ن والدینن کر مغفرت، یِم زِندٕ تِم تھاوُکھ سلامت۔ مولا، یِمن اموات گٔمٕتۍ والدین، تِہنٛدٮ۪ن والدینن مغفرت۔ خدایا، اَسہِ بناو پننٮ۪ن حقدارن، رشتہٕ دارن، یِم تہِ دُنیا منٛز درٛاے، تِہنٛدِ خٲطرٕ بناو اَسہِ باقیات صالحات۔ یہِ جماعت بناوُن نیکوکارن ہٕنٛز جماعت۔ آمین کرن والٮ۪ن تہِ کر اصلُک ہدایت۔ امت مسلمہ تھاوُن ہر جایہِ محفوظ۔ یا اللہ، ٲسِن ساتہِ حسن۔ خدایا، سٲنۍ سٲری گۄناہ معاف۔ یا اللہ، تمام بیمارن شفا۔ اے مولا، کل مریضن شفا۔ یِم بے روزگار چھِ، یتھ پھٲلٲیِتھ آمٕتۍ امیدوار، یِمن کر ییٚتہِ روزگار عطا۔ یا اللہ، واریاہ احباب دپان، أسۍ حض گۄناہن منٛز گیٖر۔ مےٚ دوٚپ، الحمدللہ، کم از کم یِمن چھُ احساس کہِ أسۍ چھِ گۄناہ گار۔ یِہوٚے چیٖز چھُ خدایس پسند۔